السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس وائرل ویڈیو کلپہِ متعلق ریئیکشن دِنہٕ وٲلۍ۔ یہِ ویڈیو کلپ کرٕ بہٕ سکرین پٮ۪ٹھ شو، تُہۍ تھوڑا کٔرِو ویٹ۔ مگر دوستو، اتھ چھِ واریاہ میٖنِنگ نیران اتھ ویڈیو کلپہِ۔ اڑٮ۪ن باسہِ نہٕ دوستو یہِ ویڈیو کلپ کِہیٖنۍ، یِمن باسہِ ذرا دِس بٲے رسا مسا اتھ پٮ۪ٹھ ریئیکشن۔ مگر دوستو، اتھ چھُ واریاہ میٖنِنگ نیران۔ تُہۍ وٕچھِو دوستو گۄڈٕنٮ۪تھ سکرین پٮ۪ٹھ یہِ ویڈیو کلپ۔ دوستو، تۄہہِ وٕچھِو سکرین پٮ۪ٹھ یہِ ویڈیو کلپ۔ اتھ ویڈیو کلپہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ زٕ کشمیٖر چہِ کورِ۔ یِم چھِ ٲسمٕتۍ سڑکہِ پکان، یِمو وٕچھُکھ اتہِ اکھ پرندٕ، یعنی دوستو یُس زن تریشہِ دادِ اوس مران۔ یِم ؤتھۍ تہٕ کٔڑٕکھ پننہِ بیگہٕ منٛز بوٹل، بوٹل کٔڑٕکھ تہٕ چٮ۪نووُکھ یہِ تریش۔ وۄنۍ ٲسِو تُہۍ ونان، بوے کیٛازِ گوٚمُت بیکار، أمۍ کیٛازِ دِژ اتھ پٮ۪ٹھ ریئیکشن؟ دوستو، اگر أسۍ ترٛاوو پننِس گرس کُن نظر، گرِ چھِ آسان اَسہِ بیٚنہِ یا کانٛہہ تہِ کوٗر ٲسِن گرس منٛز، یِم چھِ گرِ وٕچھان پوٗتِس، یِم چھِ پوٗتِس کھۄژان۔ کٔٹۍ سُنٛد ترٛٲیِو تُہۍ اَتی، کوٚٹ رَٹہِ أکِس ساس تہِ کَڑٮ۪س برٛکھ، کٔٹۍ سُنٛد ترٛٲیِو تُہۍ، مگر کورِ ہُنٛد دِل چھُ آسان واریاہ ٲیُل۔ دوستو، یِمن چھِ سانہِ طرفہٕ اکھ سلوٗٹ، یِمو کٔرٕکھ واریاہ اصل کٲم۔ اکھ مُسلمان، سُہ ٲسۍتن کوٗر یا کوٚٹ، سُہ گژھِ آسُن ہمتہٕ وول، یعنی تٔمِس گژھِ پرٛٮ۪تھ کینٛہہ تَگُن، سُہ گژھِ پرٛٮ۪تھ کُنہِ کارس منٛز اول آسُن۔ باقی دوستو، اتھ متعلق کیٛاہ آسیو تۄہہِ راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل آز تہِ آسیو سبسکرایب کرنَے تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔